Bismillahirrahmanirrahim. Assalamu alaikum. Khushamdeed chu tahe sarne san YouTube channel Minhaj Kitchen Recipes asmaz. Aaj banao is tchok wangun ya khatay baingan. Am khatre ni me yum wangun to heke vache. Yim thay me chhelat sambolet. Main karo is yiman maiz yat kain khaat. Taaki is vachau yiman ma chu kyong vagaira maz. Tsuwar tsuwar piis chu is yiman maiz kinyat karin. تہ ہیکہ وچھت وانگنن کر می اصل پٹ مین سور سور پیس وانگ تھاو اس انڈکشن اس پیٹ یہ دغا یت مس تھاو اس تیل تہ کر اس اصل پٹ گرم تیل درو می تا یہ یو تو سون تیل گرم گچھے پانی می یا پری تیمبر ہندی یہ تراو اس یہ بان اس مس تھاو اس وزناوین وچھت تیمبر ہندی تھاو می وزناوین أسۍ ہیٚکو یتھ گرٛیکھ تہِ دِتھ مگر مےٚ تھٲو یہِ آبَس منٛز ترٛٲیِتھ یہِ کۄملہِ تُہۍ ہیٚکِو وٕچھِتھ تیٖل آو اَصٕل پٲٹھۍ اَتھ درٛاو دٕہ وۄنۍ کَرو أسۍ اَکہِ اَکہِ یِم وانٛگَن اَتھ منٛز ایڈ تَلہوکھ أسۍ یِم وانٛگَن وۄنۍ دِمو أسۍ یِمَن پھیُر تُہۍ ہیٚکِو وٕچھِتھ ییٚمہِ سایڈٕ چھِ وانٛگَن گٔمٕتۍ اَصٕل پٲٹھۍ فرٛاے وۄنۍ کَرو أسۍ یِم بیٚیہِ سایڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے وانٛگَن نِی مےٚ لۄکٕٹۍ لۄکٕٹۍ کیٛازِکہِ یِم چھِ آسان لٲے بٔڑۍ بٔڑۍ چھِ آسان زیادٕ دَریمٕتۍ تُہۍ ہیٚکِو وٕچھِتھ وانٛگَن سٲنۍ گٔے فرٛاے وۄنۍ کَڑہوکھ أسۍ یِم اَکہِ اَکہِ نٮ۪بَر گۄڈٕ پھیانو أسۍ یِمَن یہِ تیٖل اَصٕل پٲٹھۍ کوتاہ خوٗبصوٗرت کَلَر آو وانٛگنَن وانٛگَن ییٚلہِ تَلان آسو فٕلیم گژھِ کَم تھاوٕنۍ ہیٖٹ گژھِ کَم تھاوٕنۍ نَتہٕ چھِ وانٛگَن دَزان تہٕ اَنٛدرٕ چھِ روزان خامٕے وۄنۍ کَرو أسۍ باقٕے وانٛگَن تہِ یِتھَے کٲٹھۍ فرٛاے وۄنۍ گوٚو اَسہِ یَکھ وانٛگنَن ہُنٛد بیچ تہِ فرٛاے کَرو أسۍ یِم تہِ نٮ۪بَر وۄنۍ کوٚڑ مےٚ یِم تایہِ منٛز أڑ تیٖل ہن نٮ۪بر یَپٲرۍ ٲسۍ مےٚ گَنٛڈٕ تھٲیمٕتۍ چاپ کٔرِتھ یِم گَنٛڈٕ کَرو أسۍ أتھۍ منٛز ایڈ دِمو أسۍ یِمن گَنٛڈن اَصٕل پٲٹھۍ تٔلِو گَنٛڈٕ سٲنۍ یوٚتانۍ برٛیوَن گژھن توٚتام چھُ اَسہِ یِمن تٔلیُن دیُن تُہۍ ہیٚکِو وٕچھِتھ گَنٛڈٕ گٔے فرٛاے وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ یہِ رۄہنُک پیسٹ یہِ کَرو أسۍ اَتھ منٛز ایڈ یہِ تیز پَتا دالچیٖن مَرٕژ سبٕز ٲل زیوٗر دِمو أسۍ یِمن سارنٕے یِکوٹے تٔلیُن سٲنۍ مَسالہٕ گٔے اَصٕل پٲٹھۍ فرٛاے وۄنۍ کَرو أسۍ یَتھ ییٚتٮ۪ن تھوڑا آبہٕ قطرٕ ایڈ اَتھ منٛز ترٛاوو أسۍ مَرژٕوانٛگَن پاوڈَر أسۍ کَرو یَتھ مَرژٕوانٛگَن پھیٚکھ زٕ چَمچہٕ ایڈ دِمو أسۍ یَتھ تٔلیُن أتھۍ سۭتۍ تاکہِ یَتھ یی خوٗبصوٗرت کَلَر تہٕ بیٚیہِ ژَلہِ یَتھ کَٹھ مَرژٕوانٛگَن ہُنٛد ییٚکیٛاہ وٕچھِتھ ماشاء اللہ کوٗتاہ خوٗبصوٗرت کَلَر آو یَتھ وۄنۍ کَرو أسۍ یَتھ سُہ تٮ۪مبَر ہٕنٛدی ہُنٛد آب ایڈ یُس اَسہِ وَزناوُن اوس تھوٚمُت دَپو یَتھ تٮ۪مبَر ہٕنٛدی آبَس چھٲنۍ تاکہِ اَمیُک بیول نیرِ الگ تہٕ آب نیرِ الگ وون اَسہِ تٮ۪مبَر ہٕنٛدی آب ییٚتھۍ منٛز أسۍ دِمو یَتھ ییٚمہِ چَمچہٕ سۭتۍ اگر تُہۍ ییٚتٮ۪ن باسہِ ییٚمیُک رَس چھُ کَم تُہۍ ہیٚکِو یَتھ بیٚیہِ رَس ایڈ کٔرِتھ وۄنۍ کَرو أسۍ یَتھ کینٛہہ مَسالہٕ ایڈ أسۍ کَرو یَتھ بٲدیان اَکھ چَمچہٕ ایڈ أسۍ کَرو یَتھ لیٚدٕر اَکھ چَمچہٕ ایڈ أسۍ کَرو یَتھ شونٛٹھ پاوڈَر اَکھ چَمچہٕ ایڈ بیٚیہِ کَرو أسۍ یَتھ گرم مصالہٕ اوٚڑ چَمچہٕ ایڈ بیٚیہِ ترٛاوو أسۍ یَتھ لاسٹَس پٮ۪ٹھ نوٗن حزبہِ ذایقہ بہٕ ترٛاو یَتھ زٕ چَمچہٕ رَلاوو أسۍ یہِ یَتھ سۭتۍ اَصٕل پٲٹھۍ ہیٚکِو وٕچھِتھ مصالَن چھِ اَصٕل پٲٹھۍ گرٛیکھ وۄنۍ ترٛاوو أسۍ یِم وانٛگَن أتھۍ منٛز اَکہِ اَکہِ ترٛاوو أسۍ یِم أتھۍ منٛز پَتہٕ چھَنہٕ اَسہِ یِمَن کھَلَن دِنۍ کینٛہہ کیٛازِکہِ یِم چھِ پھٕٹان یِم گژھن ثوبوٗت ہی روزٕنۍ
لوت لوت رلاوو اسم یت رسس سیت زور چون اسمن کیندن گیس کیم پھٹین دیمو اسمن یمن تھون پریاڑ استو تا یوتا یمیش گریوی ریڈیوس گچھے یعنی یوتا یمی راس بوٹے تو یہ کی وچ کیت خوبصورت گئی سن یم چوک وانگن یعنی کھٹے بینگن تیار تُہۍ کٔرزیو یہِ ریسِپی ضروٗر پنٕنٮ۪ن گرن منٛز ٹراے اسہِ چھِ اُمید تُہۍ آسوٕ أزیُک سون یہِ ویڈیو پسنٛد آمُت پسنٛد یِنس سۭتۍ سۭتۍ گژھِ سٲنۍ چینل لایک شیر تہٕ سبسکرایب کرٕنۍ خدا حافظ